إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. وقال سبحانه: إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیز برونٛٹھ سٲری تعریف، حمد، شکر، ثنا رب العزتس۔ درود و رحمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم۔ کینٛہہ دۄہ برونٛٹھ ٲسۍ أسۍ واقعی تِمن دۄہن اندر زندگی گُزاران یا تتھ رٮ۪تس اندر زندگی گُزاران، یتھ رٮ۪تس ونان چھِ شہر البر والتقوی، یُس نیکین ہُنٛد رٮ۪تھ، تقوہُک رٮ۪تھ۔ نصوم النہار، دۄہلہِ ٲسۍ آسان روزن منٛز، ونقوم اللیل، راتس ٲسۍ آسان قیامس منٛز۔ یہِ سورُے، یہِ ٲس عرشہِ وٲلِس تہٕ رۄبہٕ سٕنٛدٮ۪ن بنٛدن پٮ۪ٹھ رۄبہٕ سٕنٛز رحمت۔ تِم ٲسۍ اتھ اللہ تعالیٰ سٕنٛدِس رحمتس منٛز پنٕنۍ زندگی گُزاران۔ مگر طلب ٲسٕکھ کمِچ؟ طلبا للثواب والاجر، تاکہ اللہ تعالیٰ کرِ اجر عطا، رۄب کرِ ثواب عطا، اللہ تعالیٰ مٹایہِ سانہِ لغزشہِ امہِ سۭتۍ۔ رحل رمضان، رمضان درٛاو، ومضت تلك اللیالی، تِم راتہٕ تہِ درٛاے، یِمن راتن أسۍ راتس راتس قیامس منٛز ٲسۍ آسان۔ کأنها ضرب خیال، زن اوس اکھ خیالا اکھ اسہِ، یہِ آو تہٕ درٛاو۔ ہاں، دۄہ درٛاے، راتہٕ تہِ درٛایہِ۔ اسہِ سارنٕے ہٕنٛزن زندگین اندر گٔے دۄہ کم، یہِ رٮ۪تھ کم، یُس نہٕ وۄنۍ زٕہٕنۍ تہِ واپس یی، وقت یی نہٕ واپس۔ ایھا العقلاء، اللہ تعالیٰ ہن چھِ اسہِ سارنٕے عقل کٔرمٕژ عطا۔ أسۍ چھِ عقل مند، أسۍ چھِ سمجھان۔ علماء عظام یِہوٚے آلو کٔرِتھ فرماوان، ایھا العقلاء، اے عقل مندو، اللہ تعالیٰ ہن چھنو عقل کٔرمٕژ عطا۔ کونوا لقبول العمل الصالح اشد اہتماما۔ اوٚتتھ تام کریو اتھ رٮ۪تس پوٗرٕ عمل۔ وۄنۍ کٔرِو اہتمام۔ کمہِ چیٖزُک؟ ییٚمہِ چیٖزُک ذِکہِ یِم اتھ رٮ۪تس اندر عمل کرِ کہِ عرشہِ وول رۄب گوٚژھ یِم سانہِ عملہٕ قبوٗل کرٕنۍ۔ من القيام بالعمل، ألا وإن من علامة قبول الحسنة فعل الحسنة۔ علماء عظام کران بیان، دپان عمل کرِ، مگر تۄہہِ چھو سا خبر یِم عملہٕ قبوٗل گژھنٕچ کۄس علامت چھےٚ؟ کِتھ کٔنۍ ہیٚکہِ یہِ رٮ۪تٕچ تُہنٛز عمل قبوٗل گٔژھِتھ؟ فرماوان، الحسنة بعد الحسنة۔ یِتھ کٔنۍ تُہۍ نیکین اندر ٲسِو پنٕنۍ زندگی گُزاران، اجواء ایمانیہ، ایمان کِس موسمس منٛز ٲسِو، تِتھے کٔنۍ بنٲیِو پنُن یہِ اجواء، پنُن یہِ موسم ایماندار موسم، عمل روٗزِو کران۔ وقتس سۭتۍ سۭتۍ، رمضان المبارک نیرنس سۭتۍ سۭتۍ گٔے نہٕ عملن وۄنۍ چھُٹی کینٛہہ، عملہٕ سپدے نہٕ کینٛہہ، بلکہِ وۄنۍ چھِ نیکی پتہٕ تہِ نیکی کرٕنۍ۔ فأتبع الحسنات بالحسنات، نیکین پتہٕ نیکی کرنہِ، تکن علامة على قبولها، یہِ چھِ علامت کہِ عرشہِ وٲلۍ رۄبن چھُ أمِس پننِس بندٕ سُنٛد رمضان المبارک قبوٗل کوٚرمُت، یُس وۄنۍ تٔتھۍ پٮ۪ٹھ روٗد۔ یِتھے کٔنۍ علماء عظام کران بیان، فرماوان، وأتبع السيئات بالحسنات۔ وۄنۍ اگرے لغزش تہِ غلطی تہِ گٔے، امہِ پتہٕ پزِ نیکی کرٕنۍ، کیازِ کہِ یہِ نیکی چھےٚ بنان تکن کفارة لها، یہِ چھِ امہِ گۄنہُک کفارٕ بنان۔ اللہ تعالیٰ چھُ یہِ گۄناہ أمِس شخصس مٹاوان۔ کیازِ کہِ رب العزت پننہِ مقدس کتابہِ اندر فرماوان، إن الحسنات يذهبن السيئات، بے شک نیکی ہسا چھِ گالان کمن؟ بدین۔ امہِ سۭتۍ چھنہٕ بدی روزان کینٛہہ، امہِ سۭتۍ چھُنہٕ گۄناہ روزان کینٛہہ۔ وذلك ذكرى للذاكرين۔ یہِ چھےٚ نصیحت حٲصِل کرن والٮ۪ن ہٕنٛدِ خٲطرٕ اکھ عظیٖم ذِکر۔ یہِ پزِ تِمن حٲصِل کرٕنۍ۔ ابی ذر رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ کوٚر بیان پیغمبر کریم صلی اللہ علیہ وسلم، ابو ذر غفاری صٲب، ییٚمِس فرمووُکھ کہِ أکِس نفرس تہِ بٔنۍ زِ نہٕ زیُٹھ کینٛہہ، زِشرِ نِش گژھِ پتھ روزُن۔ اتھ منٛز چھُ بڑٕ خٲر آسان، الا ییٚمہِ وقتہٕ سُہ بُلاونہٕ یی، ییٚمہِ وقتہٕ تٔمِس زِچھر دِنہٕ یی۔ کُنہِ جایہِ چھُنہٕ أمِس نفرٕ سٕنٛدِ وغٲر لگہِ نہٕ کانٛہہ، أمِس پزِ تمہِ وقتہٕ پہل کرٕنۍ۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ کوٚر بیان پیغمبر کریم صلی اللہ علیہ وسلم، اتق الله حيثما كنت، ییٚتٮ۪تھ آسکھ تتٮ۪تھ آسکھ عرشہِ وٲلِس رۄبس پوٗزِ۔ رب العزت سُنٛد تقویٰ تھٲوِو دِلس منٛز، ییٚتہِ آسکھ تتہِ آسکھ۔ سۭتۍ فرمووس، وأتبع السيئة الحسنة۔ بیٚیہِ ٲسۍ کران، ییٚلہِ بدی ٲسی گژھان، گۄناہ ٲسی گژھان، سۭتی ٲسۍ تتھ نیکی کران۔ تمحها، سۄ نیکی کرٕنۍ چھے تتھ بدی مٹاوان۔ امہِ گۄنہُک چھُنہٕ ژےٚ ریکارڈے روزان۔ وخالق الناس بخلق حسن، بیٚیہِ ٲسۍ لوٗکن سۭتۍ کردار ورتاوان، لوٗکن سۭتۍ ٲسۍ رٕتۍ پٲٹھۍ پیش یِوان۔ یہِ چھےٚ انسانس بہتر آسنٕچ علامت کہِ لوٗکن سۭتۍ اخلاقو سۭتۍ پیش یُن، لوٗکن ہٕنٛدۍ دِل نہٕ دُکھاوٕنۍ، تِمن نہٕ دھوکہٕ کرُن، تِہُنٛد مال نہٕ کھیوٚن، تِم نہٕ پریشان کرٕنۍ، بلکہِ لوٗکن سۭتۍ ہمیشہِ کیٛاہ ورتاوُن؟ اخلاق ورتاوُن، رٕژر ورتاوُن، خٲر ورتاوُن۔ یا من ذقتم لذة الطاعة۔ حقیقتس اندر اطاعتُک مزٕ وُچھ اسہِ رمضان المبارکس۔ سٲنۍ دِل تہِ ٲسۍ بڑٕ پُرسکوٗن، دِل تہِ ٲسۍ نرم، زبان تہِ ٲس تر اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ۔ رمضان المبارک درٛاو وۄنۍ۔ علماء فرماوان، استمروا على فعل الخيرات۔ نیکی تہِ سپدے نہٕ وۄنۍ کینٛہہ، وۄنۍ روٗزِو تُہۍ جٲری یِم نیکی کران۔ رٕژر، خٲر، اطاعت چہِ کامہِ یِم روٗزِو کران۔ واعلموا أن الطاعة ليس لها زمن محدود۔ اطاعت کرنہٕ خٲطرٕ چھُنہٕ کانٛہہ محدوٗد زمانہٕ آسان کینٛہہ۔ نیکی کرنہٕ خٲطرٕ چھُنہٕ بس محدوٗد زمانہٕ آسان کینٛہہ، بلکہِ پتہٕ مۄکلہِ۔ علماء عظام فرماوان، بل هي حق لله على العباد، بلکہِ نیکی کرُن چھُ حق لوٗکن عرشہِ وٲلِس رۄبہٕ سُنٛد۔ تِمن پزِ رۄبہٕ سٕنٛدِ خٲطرٕ نیکی کرٕنۍ، اللہ تعالیٰ سٕنٛز اطاعت کرٕنۍ۔ سفیان بن عبداللہ رضی اللہ عنہ الثقفی، معروف صحابی، أمۍ اوٚن تشریف پیغمبر کریم صلی اللہ علیہ وسلم نِش۔ أتی لوٚگ عرض کرنہِ، یا رسول اللہ، اے خداے سٕنٛدِ رسول صلی اللہ علیہ وسلم، قل لي في الإسلام قولا لا أسأل عنه أحدا بعدك۔ سوال لوٚگ کرنہِ، مےٚ ؤنۍتو حض اسلامس متعلق سۄ کتھا یۄس نہٕ بہٕ تۄہہِ پتہٕ کٲنٛسہِ ہٮ۪کہٕ ؤنِتھ کینٛہہ۔ بیٚکِس نہ حض گژھِ نہٕ مےٚ پیوٚن پتہٕ سوال کرُن۔ بہٕ حض چھُس تۄہہِ سُے سوال کران، مےٚ کیٛاہ پزِ کرُن؟ أمِس آو وننہٕ، قل آمنت بالله، ون مےٚ اوٚن عرشہِ وٲلِس رۄبس ایمان، ثم استقم، پتہٕ روز تٔتھۍ پٮ۪ٹھ مستقیم، استقامت کر۔ یہِ ووٚن حض نہٕ کہِ ایمان اَن تہٕ بس کٲفی چھُ یہِ، بلکہِ ایمان أنِتھ تَتھ پٮ۪ٹھ کیٛاہ کرٕنۍ؟ استقامت کرٕنۍ۔ رمضان المبارکسٕے اندر یوت ایمٲنی عمل کرنہِ، پتہٕ باقٕے 11 رٮ۪تھ مٔشتٕے، یہِ فرمووس نہٕ کینٛہہ۔ فرمووس نہ، پتہٕ روٗزِ اتھ پٮ۪ٹھ مستقیم المزاج۔ حسن البصری رحمت اللہ علیہ کران بیان، فرماوان، استقم على شرع الله، رۄب سٕنٛدِس شریعتس پٮ۪ٹھ روز استقامت کٔرِتھ، حتى تلقى ربك، ییٖتِس کالس ملاقات کرکھ کائنات کِس رۄبس سۭتۍ۔ تیٖتِس کالس روز بالکل مستقیم المزاج شریعتس پٮ۪ٹھ۔ برونٛٹھ کُن کوٚرُکھ بیان، وهو راض عنك، ییٚلہِ رۄبس سۭتۍ ملاقات گژھی، اللہ تعالیٰ گژھی ژےٚ رٲضۍ آسُن تَمہِ وقتہٕ۔ پتہٕ فرمووُکھ، إن الله لم يجعل لعمل المؤمن أجلا۔ مومن سٕنٛدِ عملہِ ہٕنٛدِ خٲطرٕ چھُنہٕ کانٛہہ معین وقت آمُت تھاونہٕ کینٛہہ۔ دون الموت، ییٖتِس کالس نہٕ شخصس کیٛاہ یی؟ موت۔ ییٖتِس کالس نہٕ ییٚمہِ دُنیا نیرِ، تیٖتِس کالس چھِ أمِس شخصس روزنہِ عمل کران۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلمن بیان آو کرنہٕ، واعبد ربك حتى يأتيك اليقين۔ تُہۍ روٗزِو اللہ تعالیٰ سٕنٛز اطاعت کران یا رسول اللہ صلی اللہ علیہ وسلم، ییٖتِس کالس نہٕ تۄہہِ تہِ یہِ عالم یی۔ پیغمبر کریم صلی اللہ علیہ وسلم، یِمن عرش وٲلۍ رۄبن پٔتمٮ۪ن تہِ، برٛونٛہمٮ۪ن لغزشاتن تہِ معاف اوس کوٚرمُت، توتہِ آو تِمن وننہٕ، تُہۍ روٗزِو نیکی کران، ییٖتِس کالس نہٕ یہِ آلو تۄہہِ تانۍ واتہِ۔ بہرحال، ایمٲنی موسم رمضان المبارکسٕے یوت اندر چھنہٕ نیکی کینٛہہ۔ رمضان المبارکسٕے اندر یوت چھُنہٕ اسہِ روزان مستقیم المزاج، بلکہِ یہِ چھُ 11وٕنی رٮ۪تن اسہِ ہاوُن۔ علماء عظام کران بیان، إن الذين قالوا ربنا الله، یِمو لوٗکو ووٚن، سون معبود چھُ کائناتُک رب، ثم استقاموا، پتہٕ کٔرٕکھ اتھ پٮ۪ٹھ استقامت۔ علماء فرماوان، اتھ چھِ پانٛژھ وجہ۔ یُس یہِ ثم استقاموا لفظ چھِ، پانٛژھ وجہ چھِ اتھ۔ گۄڈٕنیُک وجہ گوٚو ثم استقاموا أن الله ربهم وحده۔ استقامت کٔرٕکھ یہِ زٲنِتھ کہِ سون پروردگار چھُ اکوے۔ سانٮ۪ن دعان اجابت کرن وول چھُ اکھ رب۔ دوٚیِم علماء عظام فرماوان، استقاموا على طاعته وأداء فرائضه۔ بیٚیہِ کٔرٕکھ استقامت رب سٕنٛدِس اطاعتس پٮ۪ٹھ۔ بیٚیہِ آسن تِم فرضن ہٕنٛز تہِ ادائیگی کران۔ یی گوٚو ونُن، إن الذين قالوا ربنا الله ثم استقاموا۔ فرضن ہٕنٛز کٔرٕکھ رٲچھ، اللہ تعالیٰ سٕنٛز کٔرٕکھ اطاعت، بیٚیہِ کٔرِکھ فرض تہِ ادا۔ ترٛیٚیِم چیٖز علماء عظام کران بیان، على إخلاص الدين والعلم إلى الموت۔ بیٚیہِ کٔرٕکھ استقامت رۄب سٕنٛدِس اخلاص دینس منٛز۔ یعنی یۄس عمل کٔرٕکھ، یہِ دوٚپُکھ، بس یہِ چھِ کائنات کِس رۄب سٕنٛدِ خٲطرٕ۔ مگر یہِ عمل کٔرٕکھ علمہٕ سان۔ اتھ سۭتۍ اوس علم تہِ۔ یہِ چھُنہٕ اندے کینٛہہ نفر وٕچھ مےٚ عمل کران تہٕ بہٕ تہِ کرٕ۔ نہ، انسان گژھِ بصیرت افروز آسُن۔ نہ حض، مولوی صٲبن کیازِ پٔرۍ وۄنۍ یِم سورٕ؟ یہِ نَے کھسی نہٕ۔ اڑیو دوٚپ نٮ۪مازٕے چھِ بٲطل۔ اڑیو دوٚپ کیٛاہ تام، نہ، گۄڈٕ گژھِ علم یِمن چیٖزن متعلق حٲصِل کرُن، یُس سنت أکِس شخصس فرضس تام واتنایہِ۔ عٲلمس پزِ لوٗکن تمہِ وقتہٕ ییٚمہِ چیٖزُک اصرار کرُن، نہ حض فرض چھُنہٕ یہِ، بلکہِ یہِ چھُ مستحب چیٖز۔ یہِ چھُنہٕ فرض۔ یُس چیٖز انسان مستحب آسہِ، پتہٕ زانہِ فرض، عٲلمس پزِ سُہ ڈالُن، نہ سا یہِ چھُنہٕ فرض کینٛہہ۔ مثلاً وِتر چھِ، وِترِ منٛز چھِ آمٕتۍ مخصوٗص سوٗرٕ، سورۃ الاعلیٰ، سورۃ الکافرون۔ یِتھَے کٔنۍ چھو تۄہہِ پتہ، ترٛیٚیِمہِ رکٲژ اندر سورۃ الاخلاص۔ ییٚمہِ وقتہٕ یہِ چیٖز فرضس تام واتہِ، امہِ وقتہٕ پزِ عٲلمس تغیٖر کرُن، لوٗکن ونُن، فرض چھُنہٕ یہِ، بلکہِ یہِ چھُ مستحب۔ فاقرؤوا ما تيسر من القرآن۔ فاقرؤوا، قرآن کٔرِو تلاوت، قرآن پٔرِو ییٚتہِ پٮ۪ٹھ تۄہہِ آسٲنی گژھِ۔ یہِ نۄقطہٕ گژھِ یاد تھاوُن اور پانے سوال بناوُن، پانے نۄقطہٕ چیٖنی کرٕنۍ، ییٖتِس کالس نہٕ عٲلمس تِمن چیٖزن ہُنٛد سوال کرنہٕ یی، ییٖتِس کالس نہٕ پرٛژھنہٕ یی۔ انسان سٕنٛز عبادت گژھِ آسٕنۍ علمس پٮ۪ٹھ مبنی۔ من تعبد بغیر علم، ییٚمۍ شخصن علمہٕ بغٲر اطاعت کٔر، عبادت کٔر کائنات کِس رۄب سٕنٛز، شخصس چھُ عبادتُک غرض آسان اللہ تعالیٰ گوٚژھُم اصلاح کرُن عطا، مگر سُہ چھُ اصلاح کھۄتہٕ زیادٕ فسادس منٛز پٮ۪وان، ییٚمِس نہٕ اتھ عبادتس منٛز کیٛاہ آسہِ؟ علم آسہِ۔ فتوا بٲزی گٔے بنٛد، فتوا مۄکلے۔ توے چھُ جمعیت اہل حدیث جموں و کشمیرس اکھ مفتی، الحمدللہ، سُہ چھُنہٕ سُہ مفتی کینٛہہ یُس وتن پٮ۪ٹھ کتھٕ کرِ، ہُتٮ۪ن کتھٕ کرِ۔ سُہ مفتی چھُ واقعی مفتی۔ اللہ تعالیٰ پوشنٲوِن اسہِ تٔمۍ سٕنٛز ستھ تہِ انشاءاللہ۔ تٔمِس تہِ کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ عطا۔ بہرحال، بہٕ اوسُس عرض کران، شخصس پزِ عمل کرٕنۍ اخلاص سان۔ اور اتھ اخلاصس سۭتۍ سۭتۍ گژھٮ۪س گۄڈٕ امہِ عملہِ ہُنٛد علم تہِ آسُن۔ یہِ گژھِ کائنات کِس رۄبہٕ سٕنٛدِ خٲطرٕ آسُن۔ یِتھَے کٔنۍ چھُ علماء عظام کران بیان، ثم استقاموا في أفعالهم كما استقاموا في أقوالهم۔ عمل تہٕ قول گژھِ رلُن۔ انسانس گژھِ فساد یِمن دۄن چیٖزن منٛز آسُن، عمل آسہِ اکھ تہٕ کتھٕ آسن بدل۔ نہ، یِژھ کتھٕ آسن، تِژھٕے گژھِ آسٕنۍ انسان سٕنٛز عمل تہِ۔ انسان سٕنٛز کتھٕ تہٕ عملہِ اندر گژھِ نہٕ، اتھ منٛز گژھِ نہٕ پانہٕ ؤنۍ، یہِ گژھِ نہٕ یہِ چیٖز مُخٲلِف آسُن کینٛہہ، بلکہِ گژھِ بالکل ہیوٗے یہِ چیٖز آسُن۔ یِتھَے کٔنۍ چھُ علماء عظام فرماوان، ثم استقاموا سرا، سری طور تہِ کٔرٕکھ استقامت۔ سری چیٖز چھِ واریاہ یتھ پٮ۪ٹھ انسانس استقامت پزٕنۍ تھاوٕنۍ پزِ۔ سُہ گوٚو مثلاً خوف۔ یہِ خوف کٔمِس ترِ فِکرِ؟ أمِس چھُ اللہ تعالیٰ سُنٛد خوف۔ خوف چھُ انسانس دِلس منٛز آسان، اُمید چھےٚ انسانس دِلس منٛز آسان۔ یہِ ترِ کٲنٛسہِ فِکرِ؟ رغبہ، رہبہ، یِم چھِ تِم چیٖز یِم دِلی عباداتن سۭتۍ، قلبی اعمالن سۭتۍ چھِ تعلق تھاوان، یِمن پٮ۪ٹھ تہِ گژھِ استقامت آسٕنۍ، اخلاص رۄبہٕ سٕنٛدِ خٲطرٕ۔ اکہِ دۄہ گوٚو اعتراض کینٛہن علماہن متعلق، ہے، یِمن حض چھُ ریا، یِمن عٲلمن چھُ، مگر کٲم چھِ تِم رٕژ کران۔ امہِ پتہٕ ییٚلہِ یہِ فتوا ہیوٚر تام ووت، یہِ سوال ووت، اتھ آو فتوا۔ دوٚپُکھ، تۄہہِ کیٛاہ پرابلم؟ ریہُک نۄقصان چھُ یِمن عٲلمن پانس، مگر مدد چھِ یِم شریعتس کران۔ تۄہہِ چھُنہ مدد میلان؟ مگر امہِ ریوک نۄقصان کٔمِس؟ أمِس عٲلمس۔ لہذا مہ کٔرِو یِم چیٖز۔ تۄہہِ چھُو فٲیدٕ، تُہۍ تُلِو فٲیدٕ۔ بہرحال، بہٕ اوسُس عرض کران، كما استقاموا سرا ثم استقاموا سرا كما استقاموا جهرا۔ سری طور تہِ پزِ أکِس انسانس استقامت کرٕنۍ، یِتھے کٔنۍ گژھِ جہری طور تہِ استقامت آسٕنۍ۔ نماز چھُ اکھ بیٛاکھ وٕچھان، زکوٰۃ چھُ اکھ بیٛاکھ وٕچھان۔ اتھ پٮ۪ٹھ تہِ گژھِ انسان آسُن کیٛاہ؟ أمِس گژھِ استقامت آسٕنۍ۔ بہرحال، یِمن عرشہِ وٲلِس، اتھ رۄبہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ استقامت آسہِ، تِمن چھُ اللہ تعالیٰ سٕنٛز معیت سۭتۍ آسان، تِمن چھُ کائناتُک رۄب سۭتۍ آسان۔ بہرحال، استقامت چھِ کنایہ۔ یہِ کمِچ کنایہ چھِ؟ التمسك بأمر الله، عرشہِ وٲلِس رۄبہٕ سٕنٛدٮ۪ن حُکمن تھپھ کرٕنۍ زورٕ۔ فعلا وتركا، کُنہِ جایہِ ووٚن عرشہِ وٲلۍ رۄبن یہِ کٔرِو، تہِ چھُ کرُن۔ کُنہِ جایہِ رٔٹۍ عرشہِ وٲلۍ رۄبن پتھ، تمہِ نِش چھُ پتھ روزُن۔ ومن لم يكن مستقيما في حالته ضاع سعيه۔ علماء عظام فرماوان، یُس نہٕ وۄنۍ، ییٚمۍ نہٕ وۄنۍ استقامت کٔر پننِس حالتس منٛز، رمضان مبارکس منٛز ڈولُن تھوڑا، مگر امہِ پتہٕ گوٚو بیٚیہِ کُنُے، ضاع سعيه، ضاع سعيه، أمۍ کٔر پنٕنۍ سٲرٕے کوٗشش ضایع۔ وخاب جهده، یۄس یہِ کوٗشش ٲسٕن کٔرمٕژ، یہِ کوٗشش تہِ گٔے أمۍ سٕنٛز سٲرٕے وۄنۍ ضایع۔ لہذا ضروٗرت چھےٚ کمِچ؟ ضروٗرت چھےٚ استقامتٕچ۔ اَسہِ چھُ ہاوُن پنُن پان کہِ أسۍ چھِ مستقیم۔ والاستقامة سبيل النجاة۔ استقامت چھےٚ سۄ وتھ یۄس کامیٲبی ہٕنٛز وتھ چھِ۔ والاستقامة تتحقق بخمسة أمور۔ پانٛژھ چیٖز، تِم چھِ لازم ملزوم۔ یِم علماء عظام چھِ کران بیان، فرماوان، استقامة اللسان على الذكر والثناء۔ ژےٚ گژھی زبان تہِ آسٕنۍ استقامتس۔ یہِ زبان گژھِ ہمیشہِ آسٕنۍ کیٛاہ؟ ذِکرِ منٛز۔ یہِ زبان گژھِ ہمیشہِ آسٕنۍ اللہ تعالیٰ سٕنٛز تعریٖف کران۔ یہِ گژھِ نہٕ لوٗکن ہٕنٛدٮ۪ن عٲبن منٛز خرٕچ گژھٕنۍ کینٛہہ۔ أسۍ چھِ یہِ زبان پنٕنۍ، یہِ طاقت پنُن خرچاوان لوٗکن ہٕنٛدِ عٲب گٔنٛزراونس منٛز۔ کر عرشہِ وٲلِس رۄبہٕ سٕنٛز ذِکر۔ یہِ گوٚو استقامت اللسان۔ استقامت النفس على الطاعة مع الحياء۔ بیٚیہِ کر سا ژٕ نفسٕچ کیٛاہ؟ استقامت۔ یہِ گژھِ آسٕنۍ اطاعتس، رۄبہٕ سٕنٛدِس اطاعت، مگر حیا گژھِ سۭتۍ آسُن۔ استقامت القلب على الخوف والرجاء۔ بیٚیہِ دِلٕچ استقامت۔ زٕ چیٖز، دۄن چیٖزن درمیان چھِ أسۍ عرشہِ وٲلِس رۄبہٕ سٕنٛز عبادت کران۔ اکھ گوٚو اَکہِ طرفہٕ چھُ خوف، بیٚیہِ گوٚو بیٚکہِ طرفہٕ چھِ اُمید۔ دۄنوٕنی چیٖزن پٮ۪ٹھ گژھِ ژےٚ استقامت آسٕنۍ۔ یِتھَے کٔنۍ گوٚو استقامت الروح على الصدق والصفاء۔ یِتھَے کٔنۍ گژھِ روحٕچ استقامت آسٕنۍ پٔزِس پٮ۪ٹھ، پاک دامنی پٮ۪ٹھ، صفٲیی پٮ۪ٹھ۔ یِتھَے کٔنۍ گوٚو استقامت السر على التعظيم والوفاء۔ بیٚیہِ سری استقامت تعظیمس پٮ۪ٹھ، بیٚیہِ وفاہس پٮ۪ٹھ۔ کٲنٛسہِ سۭتۍ کوٚر وعدٕ، یہِ وعدٕ گوٚو پوٗرٕ کرُن۔ ساروی کھۄتہٕ برونٛٹھ چھِ اَسہِ وعدٕ کٔرمٕتۍ عرشہِ وٲلِس رۄبس سۭتۍ۔ کیٛازِ اَسہِ چھُ کلمہٕ پوٚرمُت، أسۍ چھِ مُسلمان، اَسہِ چھُ وعدٕ کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلمن سۭتۍ تہِ۔ لہذا چھُ ژےٚ پنُن پان ثٲبت دیُن کٔرِتھ، بہٕ چھُس مستقیم، بہٕ ہسا چھُس استقامتس پٮ۪ٹھ۔ علماء عظام کران بیان، فرماوان، علامة الذي استقام، تٔمۍ سٕنٛز نشٲنی ییٚمہِ شخصن یُس مستقیم روٗد، استقامت کٔرٕن، أن يكون مثله كمثل الجبل، تٔمۍ سٕنٛز مثال چھِ اَکہِ پہاڑٕچ مثال آسان۔ تٔمِس شخص سُنٛد مثال، یُس شخص بالکل استقامتس پٮ۪ٹھ آسہِ، اَتھ پہاڑس چھِ ژور نشٲنی۔ پہاڑچہِ چھِ ژور نشٲنی آسان، یُس پہاڑ أسۍ وٕچھان چھِ۔ سانہِ کٔشیٖرِ چھِ وَنان وادی۔ وادی ہُنٛد مطلبٕے گوٚو المکان المنخفض۔ أسۍ چھِ تَتھ جایہِ بسان، یۄس جاے بۄن جاے چھےٚ، مگر أنٛدۍ أنٛدۍ چھِ یہِ پہاڑو سۭتۍ ؤلِتھ۔ یِمن پہاڑن چھِ ژور علامت۔ اکھ علامت چھِ علماء عظام کران بیان، أنه لا يذيبه بالحر۔ اتھ پہاڑس چھنہٕ پگلٲیِتھ گرمی ہٮ۪کان کِہیٖنۍ۔ ییٚلہِ سخت گرم چھُ کران، أسۍ چھا وٕچھان یِم پہاڑ چھِ پگلان؟ ہے کنے حض مۄکلے، ہے پہاڑے حض مۄکلے، یہِ چھِنہٕ أسۍ وٕچھان کینٛہہ۔ لا يجمده البرد، یِمن پہاڑن چھنہٕ سردی جماوان کینٛہہ۔ ہے، یِم حض جمع یِوان سردی۔ نہ، نہ، اتھ چھُنہٕ امیُک اثر گژھان۔ نہ چھُ گژھان گرمی ہُنٛدُے اثر، نہ چھُ گژھان سردی ہُنٛدُے اثر۔ ولا تحرقه الريح۔ تۄہہِ چھا بوٗزمُت زانٛہہ؟ ہے، ہوا حض آو تیُتھ پہاڑے نی تٔمۍ پانس سۭتۍ تُلِتھ۔ یہِ چھُنہٕ اَسہِ بوٗزمُت۔ پہاڑن چھِنہٕ حرکت دِوان ہوا کینٛہہ۔ معموٗلی ہوا گرٛاے آیہِ تہٕ ژےٚ ترٛایَتھ نٮ۪مازے۔ رمضان المبارکس اندر قیام اللیل، دۄہلہِ روزدر، راتس زارٕ پار۔ امہِ پتہٕ گۄڈٕنیُکُے شوال، دُپہرس نہٕ نٮ۪مازٕے پٔرِتھ، دِگر نہٕ کُنی۔ یِتھَے کٔنۍ مغرب تہٕ عشاء نہٕ کُنی، فجر چھِ اَسہِ پَیی۔ تُہۍ چھِو فوٹو وۄنۍ وٕچھان، رمضان المبارک برونٛٹھ تہِ مسجدِ ہُنٛد فوٹو أکۍ شخصن کھولمُت بٔرِتھ فجرس، مگر پتہٕ کھولمُت اوترٕ بیٛاکھ، تتہِ تِمے 5-10 نفر یِم امہِ برونٛٹھ آسان ٲسۍ۔ نہ، یُتھ گژھن نہٕ ژٕ آسُن۔ مومن چھُ مستقیم المزاج آسان۔ مومنس چھِ شریعتس پٮ۪ٹھ آسان استقامت۔ أمِس چھُنہٕ معموٗلی ہوا ہُپٲرۍ یپٲرۍ ژھٕنان کینٛہہ۔ یہِ چھُ روزان بالکل برقرار یہِ مومن۔ لا يذهبه السيل فكذا المستقيم۔ دپان، تۄہہِ چھُو زانٛہہ بوٗزمُت، ہے، سہلاب حض آو، تٔمۍ حض مۄکلوو پہاڑے؟ یہِ چھُنہٕ اَسہِ بوٗزمُت۔ سہلاب آو تہِ، مگر پہاڑس ووت نہٕ نۄقصان، پہاڑ چھُ پننہِ جایہِ کھڑا۔ یِتھے کٔنۍ مومنہٕ سٕنٛزِ زندگی منٛز چھِ ادوار یِوان، احوال یِوان، أمِس چھِ پریشٲنی تہِ یِوان، أمِس چھِ غم تہِ یِوان۔ اَمیُک مطلب گوٚوا کہِ یہِ ترٛایہِ اللہ تعالیٰ سٕنٛدۍ فرائض، یہِ ترٛایہِ رۄبہٕ سٕنٛز اطاعت، یہِ ترٛایہِ رۄبہٕ سٕنٛز فرما بردٲری؟ نہ، تہِ چھُنہٕ تورٕ وۄتھُن۔ مومن چھُ ہمیشہِ عرشہِ وٲلِس رۄبس منٛگان، ربنا لا تزغ قلوبنا بعد إذ هديتنا۔ رب العزت، سانٮ۪ن دِلن دیٖزِ نہٕ کھَے، ییٚمہِ پتہٕ کہِ ژےٚ آسٮ۪س اَسہِ ہدایت کوٚرمُت عطا۔ اللہ تعالیٰ دِیِن اَسہِ سُے توفیق یُس رمضان المبارکس منٛز توفیق اوس۔ بہرحال، رب العزتس پزِ یہِ دعا ہمیشہِ منٛگُن، رب العزت، سانٮ۪ن دِلن دیٖزِ نہٕ وۄنۍ کھَے کینٛہہ، ییٚمہِ پتہٕ کہِ ژےٚ آسٮ۪س اَسہِ ہدایت عطا کوٚرمُت۔ رمضان المبارکٕچ روزٕ سپدے، اَمیُک مطلب گوٚو روزن گٔے چھُٹی۔ روزٕ سپدے، نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، من صام رمضان ثم أتبعه ستا من الشوال، ییٚمۍ رمضان المبارکٕچ روزٕ تھایہِ، امہِ پتہٕ تھاین شوال چہِ شےٚ روزٕ تہِ، فكأنما صام الدهر، زن اوس شخص وُمرِ روزٕ، زن اوس شخص ؤری کِس ؤریس روزدار۔ أکِس نیکی چھُ اللہ تعالیٰ اجر دِوان 10، ییٚمۍ شخصن اکھ رٮ۪تھ بوٚر، تٔمۍ بٔرۍ 10 رٮ۪تھ، اتہِ روٗدۍ ؤریس زٕ رٮ۪تھ پرٕ۔ وننہٕ آو شوالس اندر ییٚمۍ شےٚ روزٕ تھٲے، اکھ دۄہ گوٚو 10 دۄہ، زٕ دۄہ گٔے 20 دۄہ، ترٛےٚ دۄہ گوٚو رٮ۪تھ، شےٚ دۄہ گٔے زٕ رٮ۪تھ۔ یِتھَے کٔنۍ ییٚمۍ یِمن شٮ۪ن دۄہن تہِ روزٕ تھایہِ، تٔمۍ سُنٛد روزن ہُنٛد ؤری تہِ گوٚو مُکمل۔ لہذا روزن گٔے نہٕ چھُٹی کینٛہہ، لہذا روزٕ سپدے نہٕ کینٛہہ۔ یِتھَے کٔنۍ قیام اللیل گٔیے چھُٹی، قیام اللیل سپدے رمضان المبارکس دۄہلہِ روزدار راتس آسان قیام اللیلس اندر۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، علیکم بقیام اللیل، مومنو مسلمانو، رات چہِ نمازِ ہُنٛد گژھِ اہتمام کرُن، کیازِ کہِ فإنه دأب الصالحین، یا چھُ صالح لوٗکن ہُنٛد عادت روٗدمُت۔ تِم ٲسۍ راتس آسان عرشہِ وٲلِس رحمانس زارٕ پارٕ کران۔ یِتھے کٔنۍ پزِ اسہِ سارنٕے عرشہِ وٲلِس رۄبس تہِ زارٕ پارٕ کرُن۔ اسہِ پزِ راتٕچ نماز پرٕنۍ، راتس اللہ تعالیٰ زارٕ پارٕ کرُن۔ وقربة إلى الله، یہِ راتٕچ نماز چھِ عرشہِ وٲلِس رۄبس اسہِ نزدیٖک نِوان۔ ییٚمِس عرشہِ وول رۄب نزدیٖک آو، تٔمِس کۄس پریشٲنی؟ اللہ تعالیٰ سوزِ نہٕ تٔمۍ سٕنٛدٮ۪ن دادٮ۪ن دوا، تٔمۍ سٕنٛدٮ۪ن مرضن سوزِ نہٕ اللہ تعالیٰ شفا، تٔمۍ سٕنٛدۍ مراد کرِ نہٕ عرشہٕ وول رۄب پوٗرٕ۔ ییٚلہِ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز اتھٕ تھوٚد تُلٮ۪س، کیازِ بوزِ نہٕ عرشہٕ وول رۄب تٔمِس؟ لہذا عباداتن گٔے نہٕ چھُٹی کینٛہہ۔ مومن ہمیشہ آسان مستقیم المزاج، ہمیشہ آسان استقامتس پٮ۪ٹھ۔ سۭتۍ آو بیان کرنہٕ، ومنہاة عن الآثام۔ یہِ راتٕچ نماز چھِ رُکاوان گۄنہو نِش تہِ، بلکہ سارے نماز۔ إن الصلاة تنہى عن الفحشاء والمنکر۔ ساروی کھۄتہٕ فاحشاتن ہٕنٛز بٔڑ دعوت گٔے نماز ترٛاوٕنۍ۔ ییٚمۍ شخصن نماز ترٛایہِ، یہِ آسہِ منکراتن منٛز، فاحشاتن اندر مبتلا۔ لہذا یِم رمضان، یِم نماز چھِ تھوٚر بنان أکِس شخصس فاحشاتو نِش، منکراتو نِش۔ اللہ تعالیٰ چھُس امہِ سۭتۍ بچاوان۔ وتکفیر للسیئات۔ بیٚیہِ چھُس یہِ راتٕچ نماز کفارٕ بناوان، امہِ سۭتۍ چھُس اللہ تعالیٰ گۄناہ مٹاوان۔ ومطردة للداء عن الجسد۔ بیٚیہِ چھُس اللہ تعالیٰ جسمٕچن بٮ۪مارٮ۪ن تہِ شفا بخشان۔ رات چھِ امہِ نمازِ سۭتۍ اللہ تعالیٰ دِیِن سانٮ۪ن دادٮ۪ن تہِ دوا۔ من وجد اللہ، ییٚمۍ عرشہٕ وول رۄب لوٚب، فما فقد، اس نے کیا کھویا؟ ومن فقد اللہ، جس نے اللہ کو کھویا، فما وجد، تٔمۍ شخصن کیٛاہ لوٚب؟ لہذا ضرورت چھِ استقامت۔ استقامتُک مطلبٕے گوٚو، ہی لزوم طاعت اللہ، عرشہٕ وٲلِس رۄبہٕ سٕنٛز اطاعت لٲزم رٹٕنۍ۔ رٮ۪تس نہٕ کینٛہہ، بلکہ ییٖتِس کالس اللہ تعالیٰ ہن زندگی چھنہٕ اَسہِ بخشمٕژ، تیٖتِس کالس ییٚتٮ۪تھ تہِ رۄبہٕ سُنٛد فرما بردٲری پزِ کرٕنۍ، تتٮ۪تھ پزِ کرٕنۍ۔ لہذا استقامتُک مطلبٕے گوٚو لزوم طاعت اللہ، عرشہٕ وٲلِس رۄبہٕ سٕنٛز اطاعت لٲزم رٹٕنۍ۔ علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ کران بیان، فرماوان، الاستقامۃ روح، استقامت چھُ روح انسانس۔ یِتھ کٔنۍ روح چھُ انسان سٕنٛز زندگی منٛز، یہِ کِتھ کٔنۍ چھُ زندٕ؟ أمِس چھُ اللہ تعالیٰ ہن روح دیُتمُت۔ ییٚلہِ نہٕ یہِ روحٕے روزِ، یہِ شخص یِیا تصور کرنہٕ یہِ چھُ زندٕ؟ یہِ نفر یی نہٕ تصور کرنہٕ یہِ چھُ زندٕ کینٛہہ۔ تحیا بها الاحوال، امہِ سۭتۍ چھُس عرشہٕ وول رۄب زندگی بخشان۔ احوال، یِم ادوار أکِس انسان سٕنٛزِ زندگی منٛز یِوان چھِ۔ ان الاستقامت بمنزلۃ الروح بالبدن۔ یِتھ کٔنۍ اللہ تعالیٰ ہن چھُ جسم کوٚرمُت عطا، بدن کوٚرمُت عطا، بدنس سۭتۍ سۭتۍ چھُنس اللہ تعالیٰ ہن روح تہِ کوٚرمُت عطا۔ کل شیء یرجع الی اصلہ، ہر کانٛہہ چیٖز چھُ پننِس اصلس پٮ۪ٹھ واپس واتان۔ انسان سُنٛد جسم آو بناونہٕ میٚژِ، یہِ گژھِ میٚژِ سۭتۍ میٚژٕے۔ روح آو ترٛاونہٕ ہیٚرِ، ییٚلہِ انسان ییٚمہِ دُنیا چھُ نیران، روح چھُ پرواز گژھان، روح چھُ ہیوٚر کھسان۔ لہذا امہِ روحٕچ استقامت، سُہ گوٚو عرشہٕ وٲلِس رۄبہٕ سٕنٛز اطاعت ہمیشہِ، عرشہٕ وٲلِس رۄبہٕ سٕنٛز بندگی ہمیشہِ۔ ان البدن اذا خلا عن الروح۔ علماء عظام فرماوان، ییٚمہِ وقتہٕ اذا خلا عن الروح، ییٚلہِ روح چھُ اتھ ژلان، ییٚلہِ بدنہٕ نِش یہِ روح چھُ دوٗر گژھان، فہو میت، یہِ شخص چھُ تصور یِوان کرنہٕ، یہِ چھُ مردٕ، یہِ چھُ میت۔ کینٛہہ علماء فرماوان، الاستقامت ہی السداد، استقامت ہسا گوٚو سیٚزر۔ کیازِ اسلامٕچ وتھ چھِ سیوٚد وتھ، سون دیٖن چھُ سیوٚد دیٖن، اتھ چھُنہٕ کُنہِ جایہِ حجر تہٕ کجر کینٛہہ۔ اللہ تعالیٰ سٕنٛز کتاب چھِ سیوٚد کتاب۔ الحمد للہ الذی انزل علی عبدہ الکتاب ولم یجعل له عوجا۔ اتھ کتابہِ منٛز چھُنہٕ ٹیڑھا پن کینٛہہ، یہِ چھَنہٕ حٔج کتاب کینٛہہ، بلکہ اتھ اندر چھُ سیٚزر۔ استقامتُک مطلب گوٚو السداد۔ أسۍ چھِ عرشہِ وٲلِس رۄبس ہمیشہِ ونان، اہدنا الصراط المستقیم۔ رب العزت، اسہِ کر تہٕ کۄس وتھ عطا؟ یۄس سیٚز وتھ۔ سیوٚد وتھ گوٚو اسلام۔ رۄبا، اسہِ نواز امی اسلام سۭتۍ۔ فاستقم کما امرت۔ رسول اللہ صلی اللہ علیہ وسلمن آو وننہٕ، استقامت کٔرِو حض، یِتھ کٔنۍ عرشہِ وٲلۍ رۄبن کوٚرنَے حُکُم عطا، "ومن تاب معك ولا تطغوا إنه بما تعملون بصير۔" اکھ کٔرِو پانہٕ تہِ استقامت، بیٚیہِ تِم تہِ یِمو تۄہہِ سۭتۍ توبہٕ کوٚر، یعنی صحابہ کرام۔ "ولا تطغوا"، حد سے نہ بڑھو، حد سے نہ بڑھو، اسلام چھُ حدود، مہ کٔرِو یِم پار۔ "إنه بما تعملون بصير"، بے شک یہِ تُہۍ کران چھِو، عرشہِ وول رۄب چھُو تۄہہِ تتھ سٲرسٕے وٕچھان۔ کِتھ کٔنۍ سپدِ اکھ انسان مستقیم؟ کِتھ کٔنۍ کرِ أمِس اللہ تعالیٰ استقامت عطا؟ علماء عظام کران بیان، خصوصاً شیخ محمد بن صالح العثیمین رحمۃ اللہ علیہ فرماوان، "ومن أكبر الأسباب لاستقامة القلب وسلامته"، بڑیو اسبابو منٛز ییٚمہِ سۭتۍ عرشہِ وول رۄب دِلٕچ استقامت تہٕ تَمِچ سلامتی کرِ عطا۔ اصلی گژھِ نا دِلٕے رُت آسُن۔ اَمِچ سلامتی تہٕ استقامت کرِ عطا۔ تَمہِ کیو بڑیو اسبابو منٛز چھُ كثرة قراءة القرآن، کثرت سان رۄب سٕنٛز کِتاب پرٕنۍ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز کِتاب، مگر أسۍ گٔے اَمہِ نِش دوٗر۔ اللہ تعالیٰ سٕنٛز کِتاب پٔرِو، اَمہِ سۭتۍ چھُ عرشہِ وول رۄب کیٛاہ کران عطا؟ زندگی ہُنٛد مزٕ کران عطا، حلاوت کران عطا، دِلٕچ سلامتی کران عطا۔ اَمی سۭتۍ چھُ عرشہِ وول رۄب استقامت تہِ أکِس شخصس عطا کران۔ علماء عظام فرماوان، دپان، "الاستقامة هي سلوك الصراط المستقيم"۔ استقامتُک مطلب ہسا گوٚو سیوٚد وتھ اختیار کرٕنۍ۔ سۄ سیوٚد وتھ چھِ دیٖنٕچ وتھ۔ "وهو الدين القويم"۔ سُہ دیٖن چھُ قویٖم دیٖن، غیر تعویج۔ تتھ چھُنہٕ کُنہِ تہِ جایہِ حجر کینٛہہ۔ يمنة ولا يسرة۔ نہ چھُ دٔچھِنۍ گژھُن، نہ چھُ کھووُرۍ گژھُن۔ "ويشمل ذلك فعل الطاعات كلها الظاهرة"۔ اتھ منٛز چھُ شٲمِل تِم سارے اطاعت یِم ظٲہری اطاعت چھِ، یِم باطنی اطاعت چھِ، اور یتھ منٛز منہیات چھِ سٲری اسہِ ترٛاوٕنۍ۔ علامہ حافظ ابن حجر العسقلانی رحمۃ اللہ علیہ فرماوان، "الاستقامة كناية عن التمسك"۔ استقامتُک مطلبٕے گوٚو، یا چھُ یہِ تمسک مراد اتہِ۔ تمسک گوٚو عرشہِ وٲلِس رۄبہٕ سٕنٛدٮ۪ن حُکمن تھپھ کرٕنۍ۔ ییٚتٮ۪تھ حُکُم کرُن، تتٮ۪تھ کرُن، ییٚتٮ۪تھ منع کرُن، تتٮ۪تھ ترٛاوُن۔ حافظ ابن رجب الحنبلی رحمۃ اللہ علیہ کران بیان، دپان، "أصل الاستقامة استقامة القلب على التوحيد"۔ اصل استقامت گٔے دلٕچ استقامت توحیدس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن یہِ توحید اسہِ عطا۔ توحیدُک یُس یہِ مزٕ تہٕ لذت چھُ، یہِ کٔرِن اللہ تعالیٰ اسہِ عطا۔ لہذا استقامت دینس پٮ۪ٹھ، شریعتس پٮ۪ٹھ، یہِ استقامت پزِ ہمیشہِ تھاوُن۔ یہِ ٲس نہٕ رمضان المبارکسٕے یوت کینٛہہ۔ یہِ رٕژر تہٕ بہتریٖن کامہِ آسہٕ نہٕ رمضانسٕے یوت منٛز کینٛہہ۔ وۄنۍ چھِ تِم روزٕ یِمن أسۍ ایامِ بیٖض چھِ وَنان۔ ایامِ بیٖض گوٚو یُس رٮ۪تُک تٲریٖخ، عربی رٮ۪تُک تٲریٖخ 13، 14 تہٕ 15۔ اتھ تہِ کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم، ییٚمۍ یِمن ترٛٮ۪ن دۄہن روزٕ تھایہِ، زن اوس وُمرِ روزٕ۔ زن گُزٲرٕن پنٕنۍ عمر کتھ منٛز؟ روزدٔری اندر۔ اور بیٚیہِ چھِ یِموٕے روزو سۭتۍ اللہ تعالیٰ چھُ دِلُک کیٖنہٕ، دِلُک حسد، دِلُک بغض یِمو روزو سۭتۍ دوٗر کران۔ اللہ تعالیٰ کٔرِن سون بغض تہِ دوٗر۔ اللہ تعالیٰ کٔرِن اَسہِ استقامت عطا۔ عمر رضی اللہ تعالیٰ عنہ گۄڈٕ ابو بکر صدیق رضی، سون منہج ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أسۍ وَنو نہٕ پہلا نمبر علی رضی اللہ عنہ، بلکہ یہِ چھُ اَسہِ منہج ابو بکر صدیق رضی اللہ عنہ۔ تِم ٲسۍ بیان کران، فرماوان ٲسۍ، الاستقامة، استقامتُک مطلب گوٚو ألا تشرك بالله شيئا، یہِ نہٕ اللہ تعالیٰ سۭتۍ شرک آسکھ کران، یِہوٚے گٔیے استقامت۔ یہِ نہٕ عبادت تہِ کرکھ تہٕ شرک تہِ کرکھ تہٕ یِکھ نہٕ ماننہٕ، ژٕ چھُکھ نہٕ مستقیم المزاج کینٛہہ، ژےٚ چھے نہٕ استقامت کینٛہہ۔ عمر رضی اللہ تعالیٰ عنہ فرماوان، الاستقامة أن تستقيم على أمر ونهي ولا تروغ روغان الثعالب۔ فرماوان کہِ ژٕ آسکھ استقامت کران رۄبہٕ سٕنٛدِس حُکمس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس منعس پٮ۪ٹھ، تتٮ۪تھ آسکھ پتھ روزان، بیٚیہِ آسکھ نہٕ یہِ چال ڈال ڈالان کٔمۍ سٕنٛدۍ پٲٹھۍ؟ ثعلب سٕنٛدۍ پٲٹھۍ، لومڑی کی چال تہِ آسکھ نہٕ کران کینٛہہ۔ عثمان رضی اللہ تعالیٰ عنہ فرماوان، اخلصوا العمل للہ، عمل بنٲیِو خٲلص کائنات کِس رۄبہٕ سٕنٛدِ خٲطرٕ۔ علی رضی اللہ تعالیٰ عنہ فرماوان، دپان، استقاموا ادوا الفرائض۔ استقامتُک مطلب گوٚو فرٲیض کرٕنۍ ادا، نماز یِم فرض چھِ تِم کرنہِ ادا، زکوٰۃ یۄس فرض چھےٚ سۄ کرٕنۍ ادا۔ حسن رضی اللہ تعالیٰ عنہ فرماوان، استقاموا علی امر اللہ فعملوا بطاعتہ واجتنبوا بمعصیتہ۔ فرماوان، استقامت کرنُک مطلب گوٚو رۄبہٕ سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ کیٛاہ کرٕنۍ؟ استقامت۔ تتھ پٮ۪ٹھ عمل کرٕنۍ، ییٚتٮ۪تھ رۄبن ووٚن اطاعت کرٕنۍ، تتٮ۪تھ کرٕنۍ اطاعت، اور معصیت نِش بالکل پتھ روزُن، معصیت نہٕ کرٕنۍ کینٛہہ۔ لہذا ضرورت کمہِ چیٖزٕچ؟ رمضان المبارکس روٗدۍ أسۍ بالکل دعا کران، علیکم بالاستغفار والشکر۔ اللہ تعالیٰ ہس کُن کرُن استغفار، رب العزتس کُن کرُن شکر، ہمیشہ عرشہِ وٲلِس رۄبس پنُن پان ثٲبت دیُت کٔرِتھ، رب العزتہ، بہٕ چھُس سُہ بندٕ ییٚمِس نہٕ کٕہٕنۍ حیثیت چھِ۔ عرشہِ وٲلِس رۄبس ہمیشہِ منٛگُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ تکبر چھُنہٕ مومنس شایان شان کینٛہہ، تکبر چھُنہٕ مسلمانس شایان شان کینٛہہ۔ تکبر کوٚر شیطانن، کوٚر ابلیسن، عرشہِ وٲلۍ رۄبن قیامت کِس صبحس تام کوٚرُن ذلیل۔ یِم تہِ صبح قیامت کِس صبحس تام یِن، تِم پرن کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم، شیطان مردودس نِش پناہ۔ الحسنۃ بعد الحسنۃ، خیال چھُ تھاوُن نیکی پتہٕ چھِ نیکی کرنہِ۔ انشراح الصدر للعبادہ، ییٚلہِ عبادت کرکھ اللہ تعالیٰ مُژرایہِ چون سیٖنہٕ۔ التوبۃ من الذنوب الماضیہ، یِم پتھ کُن ژےٚ گۄناہ گٔے تتھ کر توبہٕ۔ عرشہِ وٲلِس رۄبس منٛز کیٛاہ؟ رۄبس منٛگ معٲفی۔ الخوف من عدم قبول العمل، بیٚیہِ گژھِ ہمیشہِ مومنس یہِ خوف آسُن، رۄبا عمل کٔرٕم، مگر خوف چھُم ییٚمیُک کہِ ژٕ کرکھا یہِ قبوٗل۔ ہمیشہِ عرشہِ وٲلِس رۄبس منٛگُن۔ ییٚلہِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام بیٚیہِ تٔمۍ سٕنٛدۍ لۄکٹہِ جگرن کعبہ شریف تعمیٖر کوٚر، ییٚلہِ بنووُکھ، توتہِ کوٚرُکھ دعا عرشہِ وٲلِس رۄبس کُن، ربنا تقبل منا انک انت السمیع العلیم۔ یِتھے کٔنۍ پزن یُس رمضان المبارکس اندر مستقیم روٗد، أمِس پزِ ہمیشہِ دعا کرُن، رب العزت، مےٚ چھُ خوف ژٕ کرکھا میٲنۍ عمل قبوٗل۔ لہذا امہِ عملہِ قبوٗل گژھنہٕ خٲطرٕ چھُ ہمیشہِ روزُن رٕژٕ عملہٕ کران۔ یِتھے کٔنۍ چھُ علماء عظام بیان کران، انما یتقبل اللہ من المتقین، متقی تہٕ پرہیزگار بننٕچ چھِ ضروٗرت۔ عرشہِ وٲلِس رۄبس چھُ ہمیشہِ ونُن، رۄبا مےٚ کر تقویٰ عطا، رۄبا مےٚ کر پرہیزگٲری عطا۔ فماذا استفدنا من رمضان؟ رمضان المبارکُک استفادٕ کوٚرا اَسہِ یُتُے حٲصِل کہِ پتہٕ ونن اَسہِ لوٗکھ، بئس القوم لا یعرفون اللہ الا فی رمضان، یِمن توٚگ نہٕ رۄب پرزناوُن مگر رمضانس منٛز۔ نہ، تہِ گژھِ نہٕ آسُن۔ بلکہ کن ربانیا ولا تکن رمضانیا۔ اسہِ پزِ رۄب پرست بنُن، نہ کہ رمضان پرست بنُن۔ ہمیشہِ پزِ عرشہِ وٲلِس رۄبہٕ سٕنٛز اطاعت کرٕنۍ، رجوع کرُن، منٛگہٕ منٛگہٕ کرٕنۍ۔ اللہ تعالیٰ ہس منٛگو، رۄبا سانٮ۪ن دعان کر اجابت، سٲنِس منٛگہٕ منٛگہٕ کرنس کر اجابت۔ رۄبا پتھر پیٚمتٮ۪ن مسلمانن کر یٲری۔ رب العزت اسہِ تہِ کر پنٕنۍ یٲری عطا۔ رب العالمین رٕژر تہٕ خٲر کر عطا۔ رۄبا یُس بٮ۪مار شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ رۄبا ییٚمِس غم، ییٚمِس پریشٲنی، رۄبا تٔمۍ سٕنٛدۍ غم کر دوٗر۔ رۄبا سانہِ پریشٲنی تہِ کر دوٗر۔ رۄبا سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا سٲنۍ مُشکلات کر دوٗر۔ رۄبا سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.